دین و دنیا کر تیاری یا رسول، دین و دنیا کر تیاری یا رسول، پاس بوزری یا رسول، پاس دین و دنیا کر تیاری یا رسول، پاس للہ بوزری یا رسول۔ ٹاٹھۍ نبیو، کُس مےٚ دردِ دل ژےٚ سوا؟ ٹاٹھۍ نبیو، کُس مےٚ دردِ دل ژےٚ سوا؟ ژٕے مےٚ قاسم رنج تہٕ خٲری یا رسول، ژٕے مےٚ قاسم رنج تہٕ خٲری یا رسول، پاس للہ بوزری یا رسول۔ سٲری ؤنِو، پاس للہ بوزری یا رسول۔ تکلایان انگ آشناو یار دوست، تک ملایان انگ آشناو یار، یا رسول اللہ، تک ملایان انگ آشناو۔ ژٕے حض کری زم غم گُسٲری یا رسول، ژٕے مےٚ کری زم غم گُسٲری یا رسول، پاس للہ بوزری یا رسول، پاس للہ بوزم زاری یا رسول۔ چھُس بہٕ مُجرِم بے خطا کار یا نبی، چھُس مُجرِم بے خطا کار یا نبی۔ سٲری ؤنِوس یا رسول اللہ، چھُس بہٕ مُجرِم بے خطا کار یا نبی۔ توتہِ چھم چٲنۍ داغدٲری یا رسول۔ واے توتہِ چھم چٲنۍ داغدٲری یا رسول، پاس للہ بوزم زاری یا رسول۔ دین دنیا کر تیاری یا رسول، دین دنیا کر تیاری یا رسول۔ غم کہِ دریا ییر غم ناو میٲنۍ، غم کہِ دریا ییر غم۔ سٲری تھٲیِو پنٕنۍ پنٕنۍ حال نظرن تل، تالو دِیِو رسول کریمس۔ دپُس غم کہِ دریا ییر غم ناو۔ بوٚٹھ۔ چھُس ژۄپٲرۍ۔ از أنۍ مےٚ یِمے قربان کرٕنۍ وسیلہٕ۔ یا اللہ، از أنۍ مےٚ تِہنٛدۍ قربان، یِہنٛز قربٲنی ژےٚ پننہِ بارگاہہِ منٛز قبوٗل کرتھ۔ یا اللہ، از کر تہٕ ییٚمہِ جماعتٕکۍ حاجت روا۔ یا اللہ، از کر ییٚمہِ جماعتٕکۍ ظٲہری باطنی حاجت روا۔ یا اللہ، از کر غریبن پنٕنۍ دستگیری۔ یا اللہ، عیال بارن کر پنٕنۍ یٲری۔ یا اللہ، لاچارن کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر وسعت دس عطا۔ یا اللہ، کتہِ آسن تِم تہِ یتھ عظیٖم دۄہس پٮ۪ٹھ وٕنہِ یِم ہسپتال وانن منٛز آسن۔ یا اللہ، یہِ پریشٲنی منٛز آسن۔ یا اللہ، یُس ییٚمہِ حالہٕ پریشان، سُہ کرُن تمہِ پریشٲنی منٛز آزاد۔ یا اللہ، یُس ییٚمہِ حالہٕ پریشان، یا اللہ، سُہ کرُن تمہِ حالہٕ آزاد۔ یا اللہ، یِم ہسپتال وانن اندر وٕنکیٚنس، یا اللہ، تِم کرُکھ تتہِ آزاد۔ یا اللہ، تِمن بٮ۪مارن بخش شفا۔ یا اللہ، یِم گرن منٛز چھِ مختلف امراضو چھُکھ نال وولمُت، یا اللہ، تِمن مریضن بخش وۄنۍ شفا۔ یا اللہ، یِمن واریاہ کال ووت پیاران شفاس، واریاہ کال ووت حکیٖم وانن چھِ پھیران۔ یا اللہ، شفا باپتھ۔ یا اللہ، چھِ آمٕتۍ چٲنِس دربارس اندر تمام آش مۄکلے، بس چٲنۍ آش تہٕ چٲنِس نبی سٕنٛز آش چھس بٮ۪مارن۔ یا اللہ، یِم گرن منٛز چھِ در بستر بٮ۪مار، لا علاج چھِ گٔمٕتۍ بٮ۪مار، یا اللہ، تِمن بٮ۪مارن شفا۔ یا اللہ، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ یا اللہ، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ یا اللہ، سٲری چھِ روحٲنی بٮ۪مار گٔمٕتۍ، توے چھُنہٕ عبادتس منٛز اَسہِ مزٕ لگان۔ یا اللہ، سٲری چھِ گٔمٕتۍ، سٲنۍ روح چھِ گٔمٕتۍ بٮ۪مار۔ یا اللہ، از تُل تہٕ رحمتُک قلم، از تُل تہٕ شفاہُک قلم۔ یا اللہ، سانٮ۪ن روحٲنی مرضن شفا، از سانٮ۪ن روحٲنی مرضن شفا۔ یا اللہ، یِم جسمٲنی مرضن منٛز مبتلا گٔمٕتۍ، یا اللہ، تِمن مرضن تہِ بخشُن شفا۔ کر سانٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش وۄنۍ نیٚبری شفا۔ بپاسِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یِم سانہِ اموات ارواح ییٚمہِ عالمہٕ درٛامٕتۍ، تِمن کر مغفرت۔ حاضر ارواحن کر مغفرت۔ یا اللہ، ییٚمہِ علاقہٕ کٮ۪ن ارواحن کر مغفرت۔ کل امتانِ محمد صلی اللہ علیہ وسلم کر مغفرت۔ یا اللہ، کرُکھ قبر پُر نوٗر، ولُکھ پننہِ رحمت سۭتۍ، مشرف کٔرزکھ بدیدارِ خود، مشرف کٔرزکھ بدیدارِ محمد رسول اللہ۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ معزز، قابل قدر بزرگانِ دین و ملت، نوجوانانِ گرامی قدر، ٹاٹھیو عزیز دوستو، بزرگو، نوجوانو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ سلام پتہٕ ٲسِن تۄہہِ سارنٕے سانہِ طرفہٕ عید مبارک، اور اللہ تعالیٰ کٔرِنو امہِ عیٖز ہٕنٛدِس رحمتس امیدوار۔ اللہ تعالیٰ بوٗزِن اَسہِ، کٔرِن امہِ عیٖز ہٕنٛدِس رحمتس امیدوار، عیٖز ہٕنٛدِس مغفرتس امیدوار، عیٖز ہٕنٛدِس شفاعتس امیدوار۔ بیٚیہِ بوٗزِن رب العالمین یہِ عیٖدُک قربٲنی یِیِن سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ، یِیِن سانہِ خٲطرٕ ہدایتُک پیغام ہٮ۪تھ۔ یا اللہ، یہِ عیٖدِ قربان یِیِن سانہِ خٲطرٕ آزٲدی ہُنٛد پیغام ہٮ۪تھ۔ تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔